السلام علیکم۔ آز بناوو أسۍ زوٚمرٕ ٹھوٗلن ہٕنٛز اکھ خاص بِریانی۔ اتھ منٛز کرو أسۍ واریاہ کم مسالہٕ استعمال، یتھ زن بچہِ تہِ، بٔڑۍ تہِ تہٕ بُڈٕ تہِ ہٮ۪کن شوقہٕ سان کھٮ۪تھ۔ یہِ چھِ بناونس منٛز تہِ واریاہ سہل، تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ نیوٗ مےٚ یَتھ بانَس منٛز یہِ زَگ باسمت 300 گرام۔ یہِ تھوٚو مےٚ اَصٕل پٲٹھۍ چھٔلِتھ تہٕ یہِ تھاوہون أسۍ وۄزناوُن 1 گھنٹَس۔ تہٕ ییٖتِس کالَس چھِ مےٚ یورٕ تھٲیمٕتۍ یِم سُوِتھ ٹھوٗل سَتھ۔ تہٕ یِمَن چھِ مےٚ کٔنٛڈ تھٲومٕژ تُلِتھ۔ تہٕ یِم تَلہوکھ أسۍ وۄنۍ تِلَس منٛز اَصٕل پٲٹھۍ تہٕ بَناوہوکھ أسۍ یِم برٛاوُن۔ وٕچھ حظ، یِم ٹھوٗل تٔلِتھ تھاوو أسۍ یہِ تٲو سایڈَس کُن تہٕ یَپٲرۍ زالو أسۍ بیٚیہِ گیس۔ گیسَس پٮ۪ٹھ تھاوٕ بہٕ وۄنۍ یہِ بیٛاکھ تٲو۔ تایہِ منٛز ترٛاوٕ بہٕ وۄنۍ یِم گٮ۪وَس 2 چمچہٕ بٔڑۍ ہی۔ تہٕ یہِ گٮ۪و میلٹ گٔژھِتھ ترٛاوٕ بہٕ یَتھ یہِ تیز پَتہٕ اَکھ تہٕ یِم مَرژٕ پھٔلۍ زٕ ترٛےٚ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم سَبٕز ٲلہٕ زٕ پانٛژھ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ دالچیٖن اَکھ لۄکٕٹ۔ بیٚیہِ ترٛاوٕ بہٕ یِم رۄنٛگہٕ پھٔلۍ زٕ یَتھ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ میٖس مسالہٕ اوٗرۍ زٕ ترٛےٚ پٔترِ۔ بیٚیہِ چھُ مےٚ یہِ گَنٛڈٕ اَکھ تہٕ بیٚیہِ چھِ یِم رُہَن پانٛژھ شےٚ پھٔلۍ مےٚ یہِ دٔگمٕتۍ نَمہِ منٛز۔ یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ تہٕ یہِ تَلہٕ بہٕ وۄنۍ سورُے مسالہٕ ییٚتھۍ گٮ۪وَس منٛز تہٕ کَرَن بہٕ یہِ لایِٹ ہلکہٕ فرٛاے۔ تہٕ یَپٲرۍ ترٛاوٕ بہٕ یہِ اَکھ ٹماٹر پیوٗرے۔ یہِ چھُ مےٚ ٹماٹرَس أکِس بَنٲومٕژ پیوٗرے تہٕ یہِ ترٛوو مےٚ أتھۍ منٛز تہٕ تَلہون أسۍ یہِ أتھۍ سۭتی۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت تہٕ أتھۍ پٮ۪ٹھ کَرہون أسۍ یہِ ہلکہٕ فرٛاے۔ تہٕ اَمہِ پَتہٕ چھُ مےٚ یہِ بِریانی مسالہٕ تہٕ یہِ ترٛاوٕ بہٕ اَتھ بوٚڑ اَکھ چمچہٕ، زیادٕ ترٛاوہوس نہٕ کینٛہہ تِکیٛازِ چھِ مےٚ بَچَن خٲطرٕ بَناوٕنۍ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ مَرژٕوانٛگَن اوٚڑ چمچہٕ بَس، زیادٕ نہٕ کینٛہہ۔ بیٚیہِ ترٛاوہوس لیٚدرِ چمچہٕ اوٚڑ۔ بیٚیہِ ترٛاوہوس یہِ زامہٕ دۄد اَکھ کَوٕلۍ۔ تہٕ رَلاوہون یہِ أتھۍ سۭتی تہٕ کَرہون أسۍ یہِ بیٚیہِ فرٛاے۔ کَلہِ یہِ زامہٕ دۄد تہٕ یہِ مسالہٕ پانہٕ ؤنۍ رَلہِ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یِم زوٚمرٕ ٹھوٗل یَتھ اوٗرۍ۔ زوٚمرٕ ٹھوٗل ترٛٲوِتھ رَلاوَکھ بہٕ یِم مسالَس سۭتۍ۔ وٕچھ حظ، تہٕ تَلہٕ چھُ گیس لوٚت۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ نُنہٕ چمچہٕ اَکھ تہٕ بیٚیہِ کَرہون ہلکہٕ فرٛاے۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ وۄنۍ آب۔ آب ترٛاوٕ بہٕ گۄڈٕنٮ۪تھ یَتھ اَکھ پیالہٕ بوٚڑ۔ وۄنۍ ترٛاوٕ بہٕ یہِ باسمت اوٗرۍ یۄس اَسہِ یہِ وۄزناوٕنۍ تھایے۔ تہٕ یہِ رَلاوٕ بہٕ یَتھ رَسَس سۭتۍ وۄنۍ یہِ باسمت تہٕ پٮ۪ٹھٕ ترٛاوَس آبہٕ قطرٕ بیٚیہِ کَمٕے۔ تہٕ پٮ۪ٹھٕ تھاوَس بہٕ وۄنۍ ڈَکھنہٕ۔ تہٕ أسۍ کَرہون وۄنۍ یہِ تیار۔ وٕچھ حظ، مٔنٛزۍ کَرہوس چیک تہٕ یَتھ آیہِ گرٛٮ۪کھ، پٮ۪ٹھٕ تھاوہوس بیٚیہِ ڈَکھنہٕ۔ تہٕ 10-15 مِنٹَن کَرہون یہِ لٔتسٕے پٮ۪ٹھ تیار۔ تہٕ کینٛہہ کال گٔژھِتھ کَرو أسۍ یہِ چیک تہٕ بِریانی چھِ سٲنۍ تیار۔ وٕچھ حظ، کہِ زبردست بِریانی بَنے اَسہِ۔ گیس کَرو أسۍ وۄنۍ بنٛد۔ وٕچھ حظ، ماشاء اللہ۔ تہٕ اَمہِ پَتہٕ اوٚن مےٚ یہِ ترٛاموٗ پَلیٹ تہٕ ترٛاموٗ پَلیٹَس منٛز ترٛاوہون أسۍ یہِ یِتھ کٔنۍ۔ وٕچھ حظ، ٹھوٗل تہِ تہٕ وٕچھ حظ، باسمت تہِ کِژھ چھِ تیار گٔمٕژ تہٕ کَلَر تہِ کیُتھ چھُ یَتھ کھوٚتمُت، زیادٕ مسالہٕ تہِ چھِنہٕ یَتھ کِہیٖنۍ۔ تہٕ وٕچھ حظ، ماشاء اللہ۔ تہٕ یَپٲرۍ چھُ سون رایتا تہِ تیار۔ یہِ چھُ اَسہِ گۄڈٕنیتھٕے تھوٚومُت بَنٲیِتھ۔ یَتھ منٛز چھِ اَسہِ گازرِ، یَتھ منٛز چھِ اَسہِ ٹماٹر تہٕ یَتھ منٛز چھُ اَسہِ لٲر استعمال کوٚرمُت، بیٚیہِ زامہٕ دۄد۔ تھوڑا سا نوٗنہٕ پیوٗنٛت ترٛٲیِتھ چھُ اَسہِ یہِ رَلومُت تہٕ کھٮ۪مہون أسۍ یہِ ییٚتھۍ سۭتۍ۔ وۄنۍ چھُ اَسہِ حابِل صٲب تہٕ حابِل صٲب کَرِ اَسہِ یہِ بِریانی ٹیسٹ۔ یہِ وَنہِ اَسہِ کیُتھ چھُ۔ تَلہٕ حظ حابِل صٲب، سرپوش تُلِو تہٕ کٔرِو ٹیسٹ۔ کِژھ حظ چھِ بَنیمٕژ؟ واریاہ اَصٕل۔ کھیٚیِو، کھیٚیِو، سٲرٕے ہن کھیٚیِو۔ مَزٕ۔ وۄمید چھِ زِ تۄہہِ آسِوٕ أزِچ یہِ زوٚمرٕ ٹھوٗلَن ہٕنٛز بِریانی ضروٗر پَسنٛد آمٕژ۔ تُہۍ تہِ بَنٲیِو تہٕ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار نَیَن ریسِپِیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوال۔ السلام علیکم۔